وائرس، یتھ اندر وٕنکیٚس دُنیا مبتلا سپدیو۔ ڈاینوسر چھُنہٕ کینٛہہ، دوٗرِ وٕچھان تہٕ ژَلن اتس ڈاینوسر آو، یہِ چھُ اُڑاوان گامن کھۄرن تل۔ سۄ ذُریتا چھِ یۄس أچھو نِش تہِ عٲجِز چھِ، مگر تنگ کٔرِن دُنیہٕکۍ بٔڑۍ بارٕ ظٲہری سپر پاور تام کٔرِن تنگ تہٕ پریشان۔ یہِ چھِ طاقت، یہِ چھِ بجٲیی، یہِ چھِ بڑٲیی اللہ وحدہ لا شریک سٕنٛز۔ ایمان والیو، أسۍ چھِ أمِس رۄب سٕنٛدۍ تعریف بجا انان کہِ رۄبا، أسۍ حض چھِ آلریڈی ایمان انن وٲلۍ، تُہۍ حض چھِو پننِس علمس اندر، ایمانس پٮ۪ٹھ چھِ تہِ، اور رۄبا برقرار تھٲیزیو اَسہِ ایمانس پٮ۪ٹھٕے۔ اَسہِ منٛز کُس چھُنہٕ مرن وول؟ سٲری مرو أسۍ۔ یُس وائرس کہِ بٮ۪مارِ سۭتۍ مرِ، سُہ مرِ۔ ایمان وول آسہِ، طاعون چہِ بٮ۪مارِ وباہس اندر بٮ۪مار مُسلمان ایمان وول مرن وول چھُ شہادتُک موتُک أمِس یہِ ہسا یہِ بشارت دِژمٕژ پیغمبر کریم علیہ الصلوۃ والسلامو۔ ایمان والیو، میانہِ وننُک مقصد چھُنہٕ اَسہِ چھُنہٕ تدابیٖر کرٕنۍ، اَسہِ چھُ پان یورے وائرسس ہاوُن، مطلب وَل سا مےٚ رَٹ تہٕ مےٚ مۄکلاو۔ تدبیٖر کرٕنۍ چھِ اسلامس منٛز سٮ۪ٹھاہ ضروٗری، تتھ چھُنہٕ کانٛہہ شک۔ حدٕ کھۄتہٕ زیادٕ تدابیٖر کٔرِو، حدٕ کھۄتہٕ زیادٕ۔